وٕچھ سا بچو، آز پرو أسۍ گرٛیمر۔ راتھ پٔتمِس سبقس منٛز پوٚر اَسہِ گرٛیمر اعتبار چھِ لفظن ہٕنٛدۍ کینٛہہ ویدۍ قٕسم، مثلاً ناوُت چھُ، اِشارٕ ناوُت چھُ، کرٛاوُت چھُ یا باوُت چھُ۔ آز پرو أسۍ اِشارٕ ناوتِس کٔژ قٕسم چھِ۔ اِشارٕ ناوتِس چھِ ستھ قٕسم۔ نمبر 1، شخصی اِشارٕ ناوُت۔ یہِ گوٚو سُہ ناوُت یُس کٲنٛسہِ شخصہٕ سٕنٛدِ ناوتہِ بدلہٕ استعمال سپدِ۔ مثالہِ پٲٹھۍ، بہٕ، أسۍ، ژٕ، تُہۍ، تِم، ہُہ، یِم وغیرہ وغیرہ۔ نمبر 2، ہاوُن اِشارٕ ناوُت۔ یہِ گوٚو سُہ اِشارٕ ناوُت یُس کٲنٛسہِ شخصس یا جایہِ کُن اِشارٕ کرِ۔ مثالہِ پٲٹھۍ، یہِ، یِم، ہُم، بہٕ۔ نمبر 3، بے سیٖکہٕ اِشارٕ ناوُت۔ یہِ گوٚو سُہ اِشارٕ ناوُت یُس کٲنٛسہِ شخصس یا چیٖزس کُن غٲر واضح طور اِشارٕ آسہِ کران۔ مثالہِ پٲٹھۍ، کٲنٛسہِ، ہر کانٛہہ، کۭتیاہ، واریاہ۔ اَمہِ پتہٕ گوٚو نمبر 4، رلاوُن اِشارٕ ناوُت، یا چھِ أسۍ اَتھ وَنان حوالہٕ پرناوُت۔ یہِ گوٚو سُہ اِشارٕ ناوُت یُس دۄن جُملن یا جُملہٕ اَڑن رلاوان آسہِ۔ مثالہِ پٲٹھۍ، یِم، ییٚمۍ، ییٚمۍ سُنٛد، یُس، ییٚمِس، یُس، یَس۔ نمبر 5، پرٛژھُن اِشارٕ ناوُت، یعنی اَتھ چھِ أسۍ وَنان سوالہٕ پرناوُت تہِ۔ یہِ گوٚو سُہ اِشارٕ ناوُت یُس کٲنٛسہِ شخصس یا شخصن سوالہٕ پرٛژھنہٕ وِزِ ورتاونہٕ یی، یعنی ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ سوال چھِ پرٛژھان۔ مثالہِ پٲٹھۍ، کُس، کٔمۍ، سٕنٛز، کٔمِس، کسُنٛد۔ نمبر 6، بٲگرُن اِشارٕ ناوُت۔ یہِ گوٚو سُہ اِشارٕ ناوُت یُس پرٛٮ۪تھ کٲنٛسہِ نفرٕ سٕنٛدِ یا چیٖزٕ باپتھ بیوٚن بیوٚن استعمال گژھان چھُ۔ مثالہِ پٲٹھۍ، پرٛٮ۪تھ کانٛہہ، سٲری، پرٛٮ۪تھ اکھاہ۔ نمبر 7، ملکیتی اِشارٕ ناوُت۔ یہِ گوٚو سُہ اِشارٕ ناوُت یُس مٲلکانہ حقوٗق ہاونہٕ خٲطرٕ ورتاونہٕ ییہِ۔ مثالہِ پٲٹھۍ، سُن، سون، تُہُنٛد، میون تہٕ یِہُنٛد۔ یِم ٲسۍ کینٛہہ اِشارٕ ناوٕتۍ۔ نمبر 1، شخصی اِشارٕ ناوُت۔ نمبر 2، ہاوُن اِشارٕ ناوُت۔ نمبر 3، بے سیٖکہٕ اِشارٕ ناوُت۔ نمبر 4، رلاوُن اِشارٕ ناوُت۔ نمبر 5، پرٛژھُن اِشارٕ ناوُت۔ نمبر 6، بٲگرُن اِشارٕ ناوُت۔ نمبر 7، ملکیتی اِشارٕ ناوُت۔ تہٕ بیٚکِس سبقس منٛز پرو أسۍ کرٛاوُت۔ کرٛاوُت کیٛاہ گوٚو؟ یَتھ أسۍ وَنان چھِ اُردو پٲٹھۍ فعل۔